دوٚپمَے کوٗری، دوٚپمَے مایہِ بَر ژٕ وۄنۍ غم بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ یُس زَن یہِ محل خانہٕ چھُ، ژٕ روز یَتھ منٛز عٲشو آرام سان۔ مےٚ چھِ پَے زِ ژےٚ چھُتھ واریاہ دُکھ تُلۍمٕتۍ بچپن پٮ۪ٹھَے، مگر کورِ وۄنۍ نہ دِمَے ژےٚ بہٕ دُکھ تُلنہٕ بِلکُل تہِ کِہیٖنۍ۔ ژٕ حظ چھَکھ مےٚ زَن پَنٕنۍ کوٗر۔ اگر مےٚ پَنٕنۍ کوٗر آسہِ ہا نہ، بہٕ رَچھَتھ ژٕ تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ بہٕ سۄ رَچھان، تِتھ کٲٹھۍ رَچھَتھ ژٕ تہِ، بوٗزتھا؟ بوٗزتھا؟ مگر سٲنِس نصیٖبَس منٛز ہَے اوس اللہ تعالیٰ ہَن یہِ اولاد لیوٚکھمُت۔ مگر یہِ اولاد تہِ حظ چھُ اَڈلیوٚکھُے، ییٚتہِ نہ حظ چھُنہٕ ہٮ۪کان ٹھیٖک گٔژھِتھ بِلکُل تہِ کِہیٖنۍ۔ مہ بَر ژٕ وۄنۍ پَرواے، روز ژٕ عٲش آرام سان۔ دوٚپمو حظ آنٹی، دوٚپمو حظ آنٹی، یہِ حظ چھُ تُہُنٛد مےٚ پٮ۪ٹھ اکھ بوٚڑ بارٕ احسان، یُس نہٕ بہٕ زانٛہہ تہِ ہٮ۪کہٕ نکھٕ وٲلِتھ۔ مگر امہِ احسان بدلہٕ حظ چھُس بہٕ چاہان کینٛہہ کرُن تُہنٛدِ موٗجوٗب، یُس تۄہہِ خۄش کَرِوٕ۔ مےٚ حظ چھُم باسان، بہٕ دِمہٕ ہا اکہِ لٹہِ تُہنٛدِس أمِس اولادس نِش نظر، تاکہِ بہٕ وٕچھٕ ہا تٔمِس کیٛاہ پرابلم چھِ۔ خٲر، اگر نہٕ بہٕ تٔمۍ سُنٛد علاج ہٮ۪کہٕ کٔرِتھ، مگر تمہِ پتہٕ تہِ چھَس بہٕ چاہان بہٕ کرٕ ہا تٕہنٛز خدمت۔ بہٕ حظ کرٕ ہا تٕہنٛز خدمت۔ خبر اللہ تعالیٰ ما دِیَس شفا ما دِیَس، بہٕ حظ کرٕ تٕہنٛدِ موٗجوٗب دُعا تۄہہِ خٲر۔ بوٗزوا، تۄہہِ یُس مےٚ پٮ۪ٹھ احسان کوٚروٕ، امہِ موٗجوٗب حظ چھَس بہٕ چاہان تُہنٛدِ باپتھ کینٛہہ کرُن۔ کیٛاہ کورِ؟ گوٚو یہِ چھا کتھ؟ گوٚبرِ ٹھیٖک حظ چھُ، مگر گوٚو کورِ، أسۍ تہِ حظ چھِ بٲژ یی چاہان۔ مگر کورِ، یہِ حظ چھُ خطرناک۔ ژےٚ تہِ حظ ہیٚکی بٮ۪مٲرۍ لٲرِتھ۔ بوٗزتھا؟ ژےٚ تہِ ہیٚکی بٮ۪مٲرۍ لٲرِتھ أہنٛز۔ خٲر، تُل ژٕ دِ ژٕ گۄڈٕ أمِس میٲنِس اولادس نِش نظر، ژٕ وٕچھ کِژھ حالتا گُزرا چھِس۔ دُعا اگر کرِہس خٲر، ژےٚ چھُے صاف دِل، نیک دِل، ژےٚ سۭتۍ چھُ ظُلمٕے یوت سپدیومُت۔ خٲر، اللہ تعالیٰ ما مانہِ چون دُعا، تہٕ سُہ ما بوزِ تہٕ سُہ ما کرِ أمِس میٲنِس نیٚچوِس ٹھیٖک۔ ٹھیٖک حظ چھُ آنٹی، مہ ہیٚیِو ٹینشن۔ ؤلِو حظ، ییٚلہِ اللہ تعالیٰ ہن میٲنِس نصیٖبس منٛز آسہِ نہ حظ یہِ بٮ۪مٲرۍ تہِ لیٚچھمٕژ، سۄ حظ لارِ مےٚ۔ اَدٕ ییٚلہِ نہٕ لیٚچھمٕژ آسہِ نم، تہٕ تیٚلہِ حظ روزِ مےٚ حفاظتس منٛز، تیٚلہِ حظ روزِ حفاظتس منٛز۔ ؤلِو حظ، مےٚ حظ چھِم پنٕنۍ زندگی وۄنۍ پٔشرٲومٕژ تٔتھۍ ذاتِ کریٖمس، کیازِ کہِ مےٚ سۭتۍ یی سپدیو نہ حظ آز تامتھ، سُہ حظ کوٚر مےٚ واریاہ برداش۔ وۄنۍ نہ حظ چھَم نہٕ فِکر تہٕ غم بالکل تہِ کِہیٖنۍ۔ واے میانہِ خۄدایا، کیٛاہ چھِ میٲنۍ بیگم کران پننِس أمِس اولاد سٕنٛدِ موٗجوٗب؟ بہٕ چھُس دَپان، أکِس ماجہِ کوٗتاہ محبت چھُ آسان پننِس اولاد سُنٛد۔ مٲلِس تہِ چھُ آسان، مگر بٲوِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ، سخت چھُس پٮ۪وان لاگُن پننِس اولادس بٕتھِ کنہِ۔ خٲر، یہِ چھُ دستوٗر، یہِ روزِ پکانٕے، اتھ کیٛاہ کرو؟ وٲے میانہِ خۄدا صٲبا، میانہِ خۄدا صٲبا، مےٚ ٲس باسان ظاہرِ کِنٮ۪تھ چھُ مے یوت پٮ۪ٹھ یہِ ظُلم، مگر یَس أمِس شہزادس کُن وٕچھِتھ پیوٚو مےٚ زن سٲلِم مٔشِتھ، پنُن سٲلِم بچپن گوٚو مےٚ مٔشِتھ، یہِ تہِ مےٚ سۭتۍ گُزریومُت چھُ سُہ گوٚو مےٚ سٲلِم مٔشِتھ۔ میانہِ خۄدا صٲبا، أمِس چھِ میٲنِس باب صٲب سٕنٛدِ کھۄتہٕ بدتر حالت۔ وۄنۍ کٔرۍزٮ۪س میانہِ خۄدا صٲبا پننُے رحم۔ بہٕ کرٕ أہنٛدِ موٗجوٗب دُعا۔ بہٕ کرٕ أہنٛز خدمت۔ أمۍ بادشاہ بایہِ أنِس بہٕ یتھ محلس منٛز۔ محلہٕ خانس منٛز أننس۔ أمۍ کوٚر مےٚ پٮ۪ٹھ بوٚڑ بارٕ احسان۔ نتہٕ آسہٕ ہا بہٕ خبر کمو ہوٗنیو۔ تتھ بستی منٛز ٲسۍ ہوٗنۍ وسان، زن تِم ٲسۍ نہٕ انسان کِہیٖنۍ، تِمو آسہٕ ہا بہٕ بُجمٕژ۔ أمۍ کوٚر مےٚ پٮ۪ٹھ بوٚڑ بارٕ احسان۔ مےٚ تہِ پزِ أہنٛدِ موٗجوٗب وۄنۍ کینٛہہ نتہٕ کینٛہہ کرُن۔ وۄنۍ کرٕ بہٕ أہنٛدِس نیٚچوِ سٕنٛز خدمت۔ دوٚپمو حظ آنٹی، مےٚ حظ دِژ تُہنٛدِس اولادس نظر۔ یہِ حظ چھُ واقعی واریاہ زیادٕ بٮ۪مار۔ مگر بہٕ حظ کَرٕ اللہ تعالیٰ ہَس دُعا، اِنشاء اللہ حظ گژھِ یہِ جلدی ٹھیٖک، بوٗزوا؟ بیٚیہِ حظ کوٚر مےٚ وۄنۍ یہِ اِرادٕ حظ کوٚر مےٚ زِ بہٕ کَرٕ أہٕنٛز خدمت۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ ٲخٕر مےٚ تہِ روزِ نہٕ یَتھ دِلَس پٮ۪ٹھ بوج کِہیٖنۍ تہِ۔ مےٚ تہِ روزِ یَتھ محلہٕ خانَس منٛز توتہِ کینٛہہ کٲم کَرَن لایق۔ بوٗزوا؟ بوٗزوا تۄہہِ؟ اَتَے میٛانہِ کورِ، دوٚپمَے رۄب کَرِنَے حفاظت، رۄب دِنَے اجر اَمیُک، رۄب دِنَے اَمیُک اجر، بوزتھا؟ اَمیُک اجر دِنَے بوٚڑ بار اجر۔ دوٚپمَے کورِ، کر ژٕ أمِس تیٚلہِ حفاظت، بوزتھا؟ بہٕ نَے ہٮ۪کہٕ زٕہٕنۍ تہِ مٔشرٲوِتھ زِ یہِ ژےٚ مےٚ پٮ۪ٹھ احسان کوٚرُتھ۔ بوزتھا؟ بوزتھا میٛٲنۍ کورِ، ژٕ ہَے روزِ تَمے آیہِ یَتھ گَرَس منٛز، زَن تہِ ہَے چھُ یہِ محلہٕ خان ژےٚ پَنُن۔ بوزتھا؟